نتہٕ اوس أمِس ونُن۔ گٮ۪وَن وٲلۍ مان ہوے۔ سارے سواگت، ویلکم، ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ از وٕچھو أسۍ تِم نفر یِمن ووٹ ترٛاوُن چھُ خۄش گژھان، مگر تِمن چھُنہٕ پَیی آسان یہِ ووٹ کیازِ ترٛوو اَسہِ ٲخٕر۔ یِمن چھِ پننہِ اونٛگجہِ مسخہٕ صوٗرت کرٕنۍ خۄش گژھان۔ اتھ سۭتۍ چھِ یِم میڈیا والٮ۪ن تہِ زٔٹ کران۔ گۄڈٕ وٕچھِ ییٚمِس چاچس کُن۔ أمۍ سٕنٛدِس بُتھِس کُن وٕچھِتھ چھُ باسان، یہِ کرِ شاید کٔشیٖرِ ہٕنٛدٮ۪ن لُکن تہٕ ہندوستانس صلاح۔ بوزی تیٚلہِ۔ تۄہہِ ترٛوو؟ آ۔ تۄہہِ ترٛوو؟ آ۔ یُتھُے أمۍ آ کوٚر، مےٚ باسیو چاچہِ کری از سٲری راز گامٕکۍ فاش، کٔمۍ کوٗتاہ گام لُٹوو۔ مگر یُتھُے سوال پرٛژھُکھ چاچس، أمۍ کٔر میڈیا وٲلِس تہِ زٔٹ پننہِ جواب سۭتۍ۔ بوزی تیٚلہِ۔ تۄہہِ کتھ بِناہس پٮ۪ٹھ ترٛوو ووٹ؟ یہِ الیکشن کمہِ موٗجوٗب چھُ گژھان ووٹ؟ کمہِ موٗجوٗب؟ مےٚ چھا پتہ کمہِ موٗجوٗب؟ میڈیا وٲلۍ یِم سوال آسن سوٗنٛچمٕتۍ، تٔمِس آسن تِم مٔشِتھ گٔمٕتۍ یُتھ جواب بوٗزِتھ۔ نرِ میڈیا وول چھِ ہٮ۪وان امہِ پتہٕ پننہِ سوال سۭتۍ پنُن عزت واپس انُن۔ مگر چاچہِ چھُ براک لیسنرُن F5 media وٲلِس دِوان۔ چاچہِ چھُ بیٚیہِ زٔٹ کران أمِس۔ تۄہہِ کیٛازِ حض ترٛوو ووٹ تیٚلہِ پَنُن؟ ترٛوو پَنُن لیفٹ اوس، تَتھ ترٛوو۔ یہِ میڈیا وول آسہِ نہٕ چاچن خوابس منٛز تہِ یَلہٕ ترٛوومُت۔ أمۍ آسہِ أمِس خوابس منٛز تہِ ووٚنمُت۔ کمہِ موٗجوٗب؟ مےٚ چھا پتہ کمہِ موٗجوٗب؟ مےٚ چھا پتہ؟ وۄنۍ بوزِ ییٚمِس شخصہٕ سُنٛد یہِ کیٛاہ چھُ ونان۔ تُہۍ ؤنِو پنُن ناو، بیٚیہِ ؤنِو تُہۍ یُس زن آز الیکشن چھُ، یہِ کوٗتاہ امپارٹنٹ چھُ؟ تۄہہِ چھا باسان کہِ DDC اُمیدوار یا سرپنچ پنچ یِم کرن پتہٕ گامٕچ خدمت؟ میڈیا وٲلۍ کریاو پنٕنۍ کِنۍ سوال ایناکونڈاہس ہیوٗ زیوٗٹھ۔ أمِس اوس پَے یہِ دی جواب تیُتھ، مےٚ دِیَن پرموشن۔ وۄنۍ بوزٕے أمۍ نفرن کیٛاہ ووٚنُے۔ مےٚ چھُنہٕ باسان کِہیٖنۍ کرن نہٕ یِم۔ یِم کرن نہٕ کِہیٖنۍ لاسٹس۔ بھائی جان، کچھ زیادہ نہیں ہو گیا یہ؟ مطلب، کچھ بھی۔ یہِ بوٗزِتھ دیُت أمۍ میڈیا وٲلۍ پٮ۪ٹھَے بیٛاکھ سوال دٲرِتھ۔ تتھ جوشس منٛز زن والہس یِہوٚے مایِک کلس۔ تہٕ أمۍ نفرن کیٛاہ جواب دیُت، بوزی تیٚلہِ۔ تیٚلہِ کیٛازِ ترٛووُ تۄہہِ ووٹ؟ مےٚ نے ترٛووُے، بہٕ ترٛاوٕ واپسٕے بیٚیہِ۔ واہ، کیا سین ہے۔ أمِس میڈیا وٲلِس چھِنہٕ پتہ کینٛہہ، اَتہِ گژھِ ہا ججیٖر آسٕنۍ، نتہٕ اوس أمِس وَنُن۔ گٮ۪وَن وٲلۍ مان ہوے۔ پتہٕ وٕچھزِ ہا، یہِ اَنہِ ہا مقدمس تہِ ووٹ ترٛاونہِ۔ أمۍ ییٚلہِ نہٕ یِم چیٖز وٕچھی اَتہِ، یہِ چھُ پتہٕ دِلس لگان، یہِ کتہِ ترٛاوِ ہا ووٹ۔ نرٕے وۄنۍ کرو ییٚمِس ماجہِ پیٹھ کتھ۔ أمِس چھُکھ نہٕ ووٹ ترٛاونہٕ دیُتمُت کینٛہہ۔ وۄنۍ چھُنہٕ مےٚ سمجھ یِوان، یہِ چھا خوشی ہٕنٛز کتھ کِنہٕ دُکھی ہٕنٛز؟ ژٕ وَنی کمنٹن منٛز، بوزی تیٚلہِ۔ تہٕ ووٹ چھُنہ دِوان ترٛاونہٕ؟ کِہیٖنۍ چھُنہ دِوان؟ کِہیٖنۍ نہٕ۔ کیٛاہ وَنان کیٛاہ چھُو؟ یہِ چھُ اورٕ کران دَکہٕ دِتھ۔ یِم چھِ أمِس چاروٲے بِہِتھ اَتٮ۪تھ۔ یِمن اوس ژٕنہِ رٕکھ أمِس اونٛگجہِ پیٹھ ترٛاوُن، پتہٕ اوسُس وَنُن، یِہوٚے گوٚو ووٹ۔ یہِ نیرِ ہا اَتٮ۪تھ، کَرِ ہا گَرِ وُشنیر۔ مےٚ ویڈیو آو پسنٛد، تیٚلہِ کٔرِو لایک، شیئر، بیٚیہِ روزی وٕچھان کٲشُر یوٗٹیوٗب۔